اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم میانیو گوٚبرو۔ آز کیٛاہ سا چھُ گوٚبرو اَسہِ کلاس فِفتھ، سبجیکٹ چھُ کشمیری۔ ڈیٹ چھُ تۄہہِ پتہ، آز چھُ 10/8، ٹاپک چھُ وفادار یار، یہِ چھُ فِفتھ کلاس۔ اَسہِ چھُ یہِ پوٚرمُت، وٕنکیٚنَس چھِ بیٚیہِ ہَن اَتھ پَرٕنۍ۔ یہِ بوٗزِتھ ووٚنُس پٔژھۍ لٔہۍ، تۄہہِ چھُو یہِ پوٚرمُت۔ ہتو چاریا، ژےٚ چھی نا پَے؟ پٔژھۍ لٔہۍ ووٚنُس، ہتو چاریا، ژےٚ چھی نا پَے؟ چون مٲلِک مور میٲنۍ سٕہہ بادشاہن کر تام۔ سمجھ چھُوا یِوان؟ ژٕ چھُکھ وُنہِ آزاد۔ یہِ ژٕ یژھکھ تہٕ کرکھ۔ زور تہٕ وارٕ تھٲیِو خیال۔ روز تہٕ خۄش تہٕ پکھ تہٕ مےٚ سۭتۍ۔ ٲخٕر ووت پٔژھۍ لوٚگ ووٗنٛٹ ہٮ۪تھ پننِس بادشاہس نِش، دوٚپنس، بادشاہ سلامت، ییٚمِس ونان ووٗنٛٹ، کھٔسۍ توس تہٕ پٔکۍ تو پنُن جنگل کُن واپس۔ سُہ گوٚو خۄش، ووٗنٛٹ کھٔسِتھ ووت واپس جنگلس منٛز پننہِ گۄپھِ نِش۔ تٔمِس ٲس بۄچھِ لٔجمٕژ۔ دربٲرۍ ٲسۍ سونٛچان زِ وۄنۍ کھیٚیہِ سٕہس ووٗنٛٹ۔ وارٕ تھٲیِو خیال، وۄنۍ کھیٚیہِ سٕہہ ووٗنٛٹس۔ سٕہس تہِ توٚگ بوزُن زِ یِم کیٛاہ چھِ سونٛچان۔ تٔمۍ ووٚن ووٗنٛٹس، ووٗنٛٹہٕ با، ووٗنٛٹہٕ، وارٕ تھٲیِو، ووٗنٛٹہٕ، بہٕ چھُس چون مشکوٗر۔ کُس وَنان چھُ؟ سٕہہ۔ ژےٚ بچووُتھ میون، وارٕ تھٲیِو خیال، ژےٚ بچووُتھ میون زُو رٲگِستان تَژرِ نِش، یعنی تَتہِ چھِ آسان سٮ۪کھ رٲگِستانَس منٛز۔ چٲنۍ رٲچھ چھِ آز أزکہِ پٮ۪ٹھ میانہِ مَٹہِ۔ کُس چھُ وَنان؟ سٕہہ۔ یہِ ؤنِتھ کوٚرُن ہمترین گُزار، وارٕ تھٲیِو خیال۔ فوراً کٔرٕکھ یہِ کٲم۔ کاو پوٚژھلو، وارٕ تھٲیِو نا، کاو پوٚژھلو تہٕ خرٕ سٕہہ گوٚو مایوٗس۔ تِم درٛاے کھوٗژِتھ تہٕ أکِس جایہِ بِہِتھ کوٚرُکھ مشورٕ۔ أسۍ کرو تِژھ کانٛہہ چال زِ ووٗنٛٹ کرِ پانے پنُن پان سٕہس کھٮ۪نہٕ باپتھ پیش۔ سمجھ چھُوا یِوان؟ یہِ فٲصلہٕ نِتھ وٲتۍ تِم پتہٕ تِم پننِس بادشاہس نِش تہٕ ووٚنہس، بادشاہ سلامت، اَسہِ گوٚو نہٕ کُنہِ تہِ کانٛہہ شِکار نظرِ۔ آز گوٚو یُتُے، پگاہ کرو انشاءاللہ بیٚیہِ۔